اے اللہ، کر تمام گۄناہن مغفرت۔ کھول سون اعمال نامہٕ، وٕچھ تتھ منٛز کیٛاہ کیٛاہ غلط چھُ اَسہِ کوٚرمُت۔ تُل ترٛاو تمام غلطین کراس۔ أسۍ چھِ ژےٚ برونٛٹھ وعدٕ کران، اے اللہ، أسۍ بناوو رٕتۍ، أسۍ بناوو چٲنۍ نیک بندٕ، أسۍ بناوو چٲنۍ فرمان بردار بندٕ۔ کڑ ژٕ اَسہِ آز ییٚمہِ عیٖدگاہ منٛز مغفرت ہٮ۪تھ۔ یا اللہ، یہِ عیٖد بناوُن پوٗرٕ عالمِ اسلام خٲطرٕ خٲرُک تہٕ برکتُک ذٔریعہٕ، پوٗرٕ عالمِ انسٲنیت خٲطرٕ، تمام دُنیا کٮ۪ن انسانن خٲطرٕ امن و امانُک ذٔریعہٕ۔ یا اللہ، دِلن منٛز ترٛاو محبت، بٲژن منٛز ترٛاو پانہٕ ؤنۍ محبت۔ یا اللہ، باین بیٚین منٛز تھاو دِلن منٛز محبت۔ یا اللہ، اولادن تہٕ مالٮ۪ن ماجن ہٕنٛدٮ۪ن دِلن منٛز بر محبت۔ یا اللہ، مُلکن ترٛاو پانہٕ ؤنۍ محبت، مُلکن ہٕنٛز دُشمنی کر ختم۔ اے اللہ، یِم گرٛنٛڈ گرٛنٛڈ چھِ لڑٲے کران، اَسہِ مظلوٗمن چھِ پیہان۔ یا اللہ، محبت ترٛاو یِمن مُلکن دِلن منٛز۔ یا اللہ، مظلوٗمن کر پنُن مدد عطا۔ یا اللہ، یتھ کٔشیٖرِ پِروارِ ہاو بیٚیہِ اسلامُک بہار، ییٚتہِ ہاو بیٚیہِ ایٖمانُک بہار، ییٚتہِ کر اسلامس عزت عطا، ییٚتہِ کر یا اللہ مُسلمانن عزت عطا، اَسہِ کر دیٖندٲری عطا، سانٮ۪ن جوانن کر رٕژ جوٲنی عطا۔ یِم بچاوُکھ ڈرگسو نِش، یِم بچاوُکھ نشو نِش، یِم بچاوُکھ آوارٕ گردی نِش۔ سانٮ۪ن مستوٗراتن کر حیا تہٕ پردٕ عطا، اَسہِ کر دیٖندار زندگی عطا۔ اے اللہ، اے اللہ، اُمید ہٮ۪تھ چھِ أسۍ اَتھٕ ژےٚ برونٛٹھ کنہِ دٲرِتھ۔ یِمن حلمن منٛز ترٛاو ژٕ اَسہِ پنٕنۍ مغفرت، پنٕنۍ رحمت کر عطا۔ یِم حاجات اَتھٕ چھِ تِم کر روا، یِم مُشکِلات چھِ تِم کر سہل تہٕ آسان۔ سانٮ۪ن قرضن کر ادا۔ یا اللہ، بٮ۪مارن بخش شفا۔ یا اللہ، یِمن روزگار ختم گوٚو، تِمن سوز رُت حلال روزگار۔ یِمن روزگار چھِ، تِمن کر تتھ منٛز برکت عطا۔ حلال رزق دِ کماونُک توفیق، گۄناہ کہِ روزی نِش بچاو۔ یا اللہ، گرن منٛز یِم مٲنٛزِ اتھٕ دٲرِتھ مہرِنۍ نِکاحن واژمٕژ، یِم لڑکہٕ نِکاحن منتظر، پننہِ خزانہٕ منٛز کرُکھ رٕتۍ جورٕ عطا، خوشگوار زندگی کرُکھ عطا۔ یِم اولادن منتظر، تِمن سوز اولاد۔ یِمن اولاد دِتِتھ، تِم بناوُکھ مٲلِس ماجہِ ہٕنٛدۍ فرمان بردار، تِم بناوُکھ تِہنٛدِ بُجرُک سہارا۔ اے اللہ، اَسہِ منٛز یۄس یتھ بُجر قسمتس لیوٗکھُت، سوال چھِ، یا اللہ، بُجرس منٛز تھٲیزِ اَسہِ پننیو کۄٹھیو، یا اللہ۔ کٲنٛسہِ پٮ۪ٹھ بار بنٲیزِ نہٕ، یا اللہ، کٲنٛسہِ ہُنٛد محتاج بنٲیزِ نہٕ، یا اللہ۔ ژٕ چھُکھ واریاہ اَسہِ منٛگنَے عطا کران۔ یہِ اَسہِ یاد روٗدُے منٛگُن، تہِ تہِ کر عطا۔ یہِ نہٕ یاد روٗد منٛگُن، تہِ تہِ کر عطا۔ سٲنۍ دُعا کر قبوٗل بپاسِ رسوٗلِ مقبوٗل صلی اللہ علیہ وسلم۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد